ہیلو ڈِیَر سٹوٗڈنٛٹس، یِتھ کٔنۍ تۄہہِ پتہ چھِ کہِ پٔتمِس لیکچرس منٛز وٕچھاو أسۍ رالٹس لا تِمن سولوٗشنن خٲطرٕ یِمن منٛز سالوینٹ تہِ اوس وولاٹایل تہٕ سلیوٗٹ تہِ اوس وولاٹایل۔ آز کرو أسۍ تِم سولوٗشنز ڈِسکس رالٹس لاہس منٛز یِمن منٛز سالوینٹ وولاٹایل چھِ مگر سلیوٗٹ چھِ نان وولاٹایل۔ کِتھ کٔنۍ چھِ أسۍ یِتھٮ۪ن سولوٗشنن خٲطرٕ رالٹس لا ڈِفاین کران، یِہوٚے وٕچھو أسۍ آز۔ تیٚلہِ چھُ اَسہِ topic, that is Raoult's law for solutions containing non-volatile volatile solute. یہِ چھُ اَسہِ ٹاپِک۔ Raoult's law for solutions containing non-volatile solute. Now, یہِ ڈِفاین کرنہٕ خٲطرٕ نِمو أسۍ ایز یوٗجوَل ایگزامپل سۭتۍ کرو سٹارٹ أسۍ، تاکہِ اَسہِ گژھِ اَمِچ ڈیفِنِشن سمجھِنۍ سہل۔ تُہۍ کٔرِو کنسِڈر، مےٚ چھِ اکھ سالوینٹ اکھ، اور چوٗنٛکہِ مےٚ ووٚن یَتھ منٛز چھِ سُہ سولوٗشن یَتھ منٛز نان وولاٹایل سلیوٗٹ چھُ، سالوینٹ چھُ پانے کنسِڈر کرُن، it is volatile. اور تُہۍ کٔرِو کنسِڈر، مےٚ چھِ اکھ سالوینٹ اور یہِ سالوینٹ چھُ وولاٹایل، یَتھ سالوینٹس تھاوٕ بہٕ ناو اے۔ اور یَتھ منٛز چھُس بہٕ ترٛاوان نان وولاٹایل سلیوٗٹ۔ تُہۍ وٕچھِو، یہِ چھُ سلیوٗٹ بہٕ ہاوان، it is a solute. یہِ نان وولاٹایل سلیوٗٹس تھاوو أسۍ ناو، it is B. Solvent نیوٗ مےٚ یَتھ مےٚ اے تھوٚو ناو، سلیوٗٹ یُس مےٚ بی ووٚن، یہِ نان وولاٹایل سلیوٗٹ گوٚو سُہ سلیوٗٹ یُس نہٕ ویپرن منٛز تبدیٖل گژھِ کینٛہہ۔ اَمِچ ایگزامپل ہیٚکِو تُہۍ یِتھ کٔنۍ سوٗنٛچِتھ، شُگر چھِ، یوٗریا چھِ، یِم چھِ تِم سلیوٗٹس یِم نان وولاٹایل چھِ۔ گوٚو مطلب بی ہیٚکہِ سون ٲسِتھ شُگر تہِ، یہِ بی ہیٚکہِ ٲسِتھ، it may be urea, etcetera. Now, یُتھُے أسۍ یہِ نان وولاٹایل سلیوٗٹ یَتھ منٛز ترٛاوون، اَتہِ کیٛاہ بَنہِ؟ اَتہِ بَنہِ سولوٗشن۔ گوٚو تیٚلہِ یُس یہِ سولوٗشن آسہِ، یُس یہِ سولوٗشن آسہِ، اَتھ سولوٗشنَس منٛز آسَن دۄشوَے اے تہِ تہٕ بی تہِ۔ ناو، چوٗنٛکہِ یُس یہِ اے چھُ، چوٗنٛکہِ یہِ چھُ اے وُنہِ پیور سٹیٹس منٛز، کُنُے زوٚنُے چھُ، اَمیُک یہِ تہِ ویپر پریشر آسہِ، لیٹ بہٕ مانہٕ، اَتھ تھاوو ناو أسۍ P naught A. P naught A represents the vapor pressure of A in pure state. اور یُتھُے یہِ اے تہٕ بی سولوٗشن بنایہِ، تیٚلہِ یُس اے یُک ویپر پریشر آسہِ، اے یُک، سُہ کرو رِپرزنٹ پی اے سۭتۍ، نہ کہِ P A naught, because here it is a vapor pressure of A in the solution. اور چوٗنٛکہِ اَتھ منٛز چھُ نان وولاٹایل سلیوٗٹ بی تہِ، لیٹ تَمیُک ویپر پریشر کرٕ بہٕ کنسِڈر پی بی۔ بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ، اَسہِ نیوٗ اَکھ سالوینٹ اَکھ، which is volatile، یہِ چھُ وولاٹایل۔ اور اَتھ سالوینٹَس منٛز ترٛوو اَسہِ نان وولاٹایل سلیوٗٹ بی۔ ییٚتہِ اے یَس کیٛاہ چھُ vapour pressure in pure state, let that is P naught A. اور یُتھُے مےٚ اَتھ نان وولاٹایل سلیوٗٹ ترٛوو، یَتھ منٛز نان وولاٹایل سلیوٗٹ، اور یہِ وۄنۍ اے یُک ویپر پریشر چھُ سولوٗشنَس منٛز، سُہ کرو أسۍ رِپرزنٹ پی اے سۭتۍ۔ یِتھَے کٔنۍ بی یُک ویپر پریشر کیٛاہ آسہِ سولوٗشنَس منٛز، سُہ کرو أسۍ رِپرزنٹ پی بی سۭتۍ۔ رالٹس لا کیٛاہ چھُ وَنان؟ یہِ پی اے کوتاہ آسہِ، یہِ پی اے کوتاہ آسہِ، vapor pressure of A in the solution، یہِ کَتھ آسہِ برابر؟ اگر تۄہہِ تھوڑا یاد آسہِ، یہِ چھِ آسان برابر P naught A, vapor pressure of A in the pure state, مگر multiplied by mole fraction of A in the solution. یَتھ سولوٗشنَس منٛز کوتاہ چھُ اے یُک مول فرٛیکشن، تہِ چھُ اَتھ ملٹِپلاے کَرُن۔ یِتھ کٔنۍ لَگہِ مےٚ پَتہ vapor pressure of A in the solution. Now, یُس یہِ أسۍ وَنان چھِ، ویپر پریشر آف اے کوتاہ چھُ سولوٗشنَس منٛز، سُہ آسہِ برابر پی not a, مطلب اے یَس کوتاہ چھُ ویپر پریشر ییٚلہِ یہِ پیور سٹیٹس منٛز چھُ، into mole fraction of A in the solution. سولوٗشنَس منٛز کوتاہ چھُ اَمیُک مول فرٛیکشن۔ اور اِن فیکٹ اگر تۄہہِ یہِ آسہِ یاد، یہِ چھُ رالٹس لا۔ اَکھ چھِ رالٹس لٲج ڈیفِنِشن۔ ناو بیٛاکھ اِمپاٹنٹ پویِنٹ، اگر تۄہہِ بہٕ وَنہٕ، یُس ہسا یہِ سولوٗشن چھُ، یُس یہِ سولوٗشن چھُ، اگر ییٚمہِ سولوٗشنُک ویپر پریشر وَنہٕ بہٕ، لیٹ سُہ تھاوٕ بہٕ پی سولوٗشن، اور بہٕ ہٮ۪کہٕ ؤنِتھ، یُس یہِ پی سولوٗشن چھُ، پی سولوٗشن، سولوٗشنُک ٹوٹل ویپر پریشر، یہِ کَتھ آسہِ برابر؟ PA plus PB۔ چوٗنٛکہِ PB، یُس یہِ ویپر پریشر آف B بہٕ وَنان چھُس، چوٗنٛکہِ B چھِ أسۍ آلریڈی کنسِڈر کران is non volatile. ییٚلہِ یہِ نان وولٹایل چھُ، تیٚلہِ بَنایہِ نہٕ یہِ ویپر کِہیٖنۍ۔ ییٚلہِ نہٕ یہِ ویپر بَنایہِ کِہیٖنۍ، تیٚلہِ آسہِ PB برابر زیٖروَس۔ گوٚو سِمپلی تیٚلہِ یُس یہِ P solution آسہِ، یہِ آسہِ سِمپلی برابر PA یَس، because PB چھُ برابر زیٖروَس۔ ناو مےٚ چھُ اُمید تۄہہِ آیہِ یوٚتام یہِ سمجھ۔ گوٚو P solution کَتھ آسہِ برابر؟ سِمپلی P solution آسہِ برابر تیٚلہِ PA یَس۔ ناو PA یَس کَرو أسۍ سبسٹیوٗٹ وۄنۍ تِمے ویلیوٗ یِم أسۍ رالٹس لا دِوان چھِ۔ PA کَتھ چھِ آسان برابر؟ PA چھِ برابر آسان P not a into XA۔ تیٚلہِ کَرٕ بہٕ PA بدلہٕ یہِ ویلیوٗ یَتھ منٛز سبسٹیوٗٹ۔ ناو کیٛاہ بَنہِ؟ تُہۍ لیکھِو گۄڈٕ یوٚتام، تھوڑا کَرو أسۍ کینٛہہ پارٹ یَتھ رب اور أسۍ کَرو یہِ فٔردر اِلابریٹ اور أسۍ کَڑو اَمِچ فاینل فارم۔ تُہۍ لیکھِو یوٚتام۔ ناو ییٚمہِ سایڈٕ چھِ اَتھ جاے، مےٚ باسان یہِ کَرو أسۍ گۄڈٕ کَنٹِنیوٗ ییٚتی، تاکہِ یہِ گژھِ اَسہِ کٕلیر۔ گوٚو بہٕ ہٮ۪کہٕ یِتھ کٔنۍ لیکھِتھ، یُس یہِ P solution چھُ، P solution یہِ کَتھ چھُ برابر؟ PA یَس، اور PA کَتھ چھُ برابر؟ P not a into XA۔ اگر بہٕ یہِ مانہٕ، it is equation first، چلو یہِ مانو اِکویشن سیکنڈ۔ مےٚ چھُ اُمید یوٚتام آسہِ تۄہہِ کٕلیر گوٚمُت۔ ناو سِمپلی کیٛاہ کَرٕ بہٕ کٲم، یہِ P not a نِمَن بہٕ لیفٹ سایڈَس، یہِ بَنہِ برابر تیٚلہِ P solution divide by P not a is equal to XA۔ اگر تۄہہِ تھوڑا یاد آسہِ، اکھ ویل نون فارمولا چھِ اَسہِ پتہ کہِ ییٚلہِ تہِ أکِس سولوٗشنَس منٛز ڈِفرنٹ مول فرٛیکشنز آسان، A یِکۍ، B یِکۍ، تِمن ہُنٛد سم، تِمن ڈِفرنٹ مول فرٛیکشن ہُنٛد سم چھُ آسان آلویز اِکوَل ٹُو زیٖرو۔ تَمیُک مطلب گوٚو، اگر اَسہِ یہِ چھُ پتہ کہِ mole fractions, sum of mole fractions of all the components is equal to zero، تیٚلہِ ہٮ۪کہٕ بہٕ یہِ فارم یِتھ کٔنۍ لیکھِتھ، it is also equal to P solution divide by P not a is equal to، بہٕ ہٮ۪کہٕ یہِ لیکھِتھ 1 ماینس XB۔ مےٚ کیٛازِ ووٚن بہٕ کِتھ کٔنۍ ہٮ۪کہٕ یہِ 1 ماینس XB لیکھِتھ؟ Because اَسہِ چھُ پتہ XA plus XB چھُ آسان برابر 1س۔ اگر بہٕ یہِ باینری سولوٗشن مانہٕ اور باینری سولوٗشنس منٛز یُس A یُک مول فرٛیکشن آسہِ، لیٹ that is XA، اور B یُک مول فرٛیکشن کرٕ بہٕ consider, let that is XB، تیٚلہِ آسہِ XA plus XB equal to 1، اور XA ہٮ۪کہٕ بہٕ لیکھِتھ برابر تیٚلہِ 1 ماینس XB۔ اور یِہوٚے کوٚر مےٚ ہیٚرِ کَنۍ سبسٹیوٗٹ۔ اگر تُہۍ یہِ وٕچھِو، یِہوٚے کوٚر مےٚ یَتھ منٛز substitute. So P solution divide by P not a is equal to 1 minus XB۔ مےٚ چھُ اُمید تۄہہِ چھُ یوٚتام سمجھ یِوان۔ ناو یِہوٚے فارم لیکھون أسۍ بیٚکِس حالتس منٛز۔ یہِ پارٹ کرٕ بہٕ یَتھ منٛز رب، تاکہِ یہِ گژھِ تۄہہِ تھوڑا کٕلیر اَصٕل پٲٹھۍ۔ یوٚتام چھِ مےٚ اُمید تۄہہِ آسہِ سمجھ آمُت۔ یِہوٚے لیکھان بہٕ یَتَتھ۔ So P solution divide by P not a، اگر بہٕ یِتھ کٔنۍ کَرٕ، یُس یہِ، یہِ ہیٚکِو تُہۍ ڈِفرنٹ طریٖقن منٛز یہِ اِکویشن ییٚمہِ پتہٕ سالو کٔرِتھ۔ مگر اگر بہٕ یِتھ کٔنۍ کَرٕ، اکھ سِمپل طریٖقہٕ چھِ، اگر XB چھُ چوٗنٛکہِ رایٹ سایڈ ماینس، اگر بہٕ یوکُن یِمن، یہِ بَنہِ پلس، اور یُس یہِ ٹٔرم چھُ، یہِ نِمہٕ بہٕ رایٹ سایڈ، کہِ یہِ بَنہِ ماینس، تیٚلہِ بَنہِ یِتھ کٔنۍ ہٮ۪کہٕ بہٕ لیکھِتھ یہِ XB is equal to، چوٗنٛکہِ XB تور مےٚ لیفٹ سایڈ، یَتھ چھُ ماینس ساین، یہِ بَنہِ plus left side, is equal to 1 minus، تُہۍ وٕچھِو یہِ تور مےٚ رایٹ سایڈ، گوٚو یہِ کیٛاہ بَنہِ تیٚلہِ؟ Minus P solution divide by P not a۔ اور یِتھ کٔنۍ تۄہہِ پَتہٕ چھِ، یُس یہِ A چھُ، A چھِ أسۍ مانان اَتہِ چھُ وولٹایل، اور A چھِ أسۍ ییٚتہِ کَنسِڈَر کَران، یہِ چھُ سون سالوَنٹ، یہِ چھُ سلیوٗٹ۔ نو، ییٚتہِ وٕچھِو تُہۍ بیٚیہِ اَکہِ لَٹہِ، بہٕ ہٮ۪کہٕ یِتھ کٔنۍ تہِ لیکھِتھ، or it is equal to XB نیرِ برابر، یَتھ نیرِ P not a اگر تُہۍ وٕچھِو، کرٛاس ملٹِپلکیشن کٔرِو اَتھ، یہِ گوٚو P naught A minus P solution۔ گوٚو تیٚلہِ درٛاے اَسہِ بیٛاکھ اکھ فارم اکھ اَمہِ رالٹس لاہٕچ، that is this۔ چلو، یِتھَے کٔنۍ لیکھِو تُہۍ یہِ۔ یہِ فارم وٕچھِو تُہۍ یَتھ۔ Like this. تیٚلہِ کیٛاہ بَنیو اَسہِ؟ یہِ فارم، یُس اِکویشن میج اَسہِ، XB is equal to P naught A minus P solution divided by P naught A۔ اور یہِ مانون أسۍ اِکویشن تھٲرڈ۔ ناو وٕچھتو بہٕ کیٛاہ وَنہٕ یَتھ، یَتھ چھُ وۄنۍ پویِنٛٹ یَتھ منٛز۔ P not a مطلب گوٚو vapour pressure of A in the pure state، یُس مےٚ یَتھ ہایو، لیٹ یَتھ دِمو کینٛہہ ویلیوٗ، یَتھ دِمہٕ بہٕ ویلیوٗ کینٛہہ، لیٹ اَتھ چھِ P not a چھِ 200 mm Hg۔ یُتھُے اَسہِ اَتھ منٛز نان وولاٹایل سلیوٗٹ ترٛوو، یُتھُے أسۍ نان وولاٹایل سلیوٗٹ ترٛوو، چوٗنٛکہِ نان وولاٹایل سلیوٗٹ کَرِ کینٛہہ سرفیس اوکِپاے، اور ییٚمہِ طریٖقٕکۍ A یِکۍ مالیکیوٗل ٲسۍ ویپرایز گژھان، ویپرن منٛز تبدیٖل گژھان، چوٗنٛکہِ یُس یہِ B اَتھ منٛز یی، چوٗنٛکہِ B رَٹہِ کینٛہہ سرفیس، اور آٹومیٹِکلی B یَس سرفیس رَٹنہٕ کہِ وجہ سۭتۍ یِم A یِکۍ مالیکیوٗل ہیوٚر آسَن کھسان، تِم کھسَن کم۔ چوٗنٛکہِ B چھِ نان وولاٹایل، گوٚو آٹومیٹِکلی یِم number of vapours of A ہیوٚر آسَن کھسان، تِہُنٛد تعداد گژھِ کم تہٕ آٹومیٹِکلی ویپر پریشر گژھِ کم۔ تیٚلہِ یُس ییٚمہِ سولوٗشنُک ویپر پریشر آسہِ، یہِ سولوٗشنُک ویپر پریشر، سُہ آسہِ تیٚلہِ ییٚمہِ نِش کم۔ اگر یہِ لیٹ 200 چھِ، یہِ سولوٗشنُک ویپر پریشر آسہِ تیٚلہِ، لیٹ یہِ مانون أسۍ، یہِ P solution مانہٕ بہٕ ییٚتٮ۪تھ، P solution لیکھون أسۍ، یہِ P solution آسہِ تیٚلہِ P solution ییٚمہِ نِش کم، چلو یہِ تھاوُن لیٹ 100 mm Hg۔ ناو وٕچھتو تیٚلہِ، تیٚلہِ کیٛاہ چھِ یَتھ وَنان؟ یہِ XB ہسا آسہِ برابر P naught A minus P solution۔ P naught A مطلب گوٚو vapour pressure of A in pure state, that is 200۔ P solution مطلب ییٚمہِ سولوٗشنُک ویپر پریشر، یَتھ منٛز اَسہِ نان وولاٹایل سلیوٗٹ چھُ ترٛوومُت۔ گوٚو یِہٕنٛز ڈِفرنس کیٛاہ دی؟ P not a چھُ 200، P solution چھُ 100۔ گوٚو P naught A minus P solution کیٛاہ دی اَسہِ؟ یہِ دی اَسہِ اَمیُک ویپر پریشر کوتاہ چھُ ڈِکریٖز گوٚمُت۔ اگر تُہۍ وٕچھِو، گوٚو پیور سالوینٹس منٛز یُتھُے اَسہِ نان وولاٹایل سلیوٗٹ ترٛوو، ویپر پریشر کوتاہ گوٚو ڈِکریٖز؟ اگر تُہۍ وٕچھِو، 200 والو یہِ 100، ڈِکریٖز کوتاہ گوٚو؟ 100۔ گوٚو تیٚلہِ دی P naught A minus P solution decrease in the vapour pressure of pure solvent, decrease in the vapor pressure of pure solvent when a non-volatile solute is added. ییٚمہِ کِس یَتھ A کِس یُس یہِ ویپر پریشر چھُ، اَتھ منٛز کوتاہ ویپر پریشر گوٚو ڈِکریٖز؟ بیٚیہِ وَنہٕ بہٕ، P naught A minus P solution دی اَسہِ کہِ یَتھ سالوینٹس منٛز یُتھُے اَسہِ نان وولاٹایل سلیوٗٹ ترٛوو، ویپر پریشر کوتاہ گوٚو ڈِکریٖز؟ کوتاہ گوٚو ڈِکریٖز؟ اگر بہٕ ییٚمہِ ایگزامپل حساب وٕچھو تُہۍ، 200س اَتھ والو أسۍ 100، گوٚو 100۔ یَتھ P naught A minus P solution gives us decrease in the vapor pressure of pure solvent, decrease in the vapor pressure of pure solvent when non-volatile solute is added. تُہۍ کٔرِو یوٚتام یہِ نوٹ، یَتھ کَرو أسۍ، لیکھو أسۍ وٲڈ فارمہِ منٛز۔ مےٚ چھُ اُمید تۄہہِ آسہِ یہِ یوٚتام یہِ نوٹ کوٚرمُت۔ بہٕ کَرٕ یہِ رب اور یہِ لیکھو أسۍ ہیٚرِ کَنہِ وۄنۍ۔ کَرو رب یہِ پارٹ۔ بیٚیہِ بَناو بہٕ یَتَتھ یہِ، تُہۍ بوٗزِو، یہِ چھُ A، اور یہِ چھُ A مانون أسۍ وولاٹایل، اور اَمیُک ویپر پریشر چھُ in pure state, let that is P naught A، اور اَتھ دِمو ویلیوٗ کینٛہہ، لیٹ 200 mm Hg۔ اَتھ منٛز ترٛایو اَسہِ نان وولاٹایل سلیوٗٹ، لیٹ B تھایو مےٚ، اور یُس B آسہِ، اِن فیکٹ اَمیُک ویپر پریشر کَتھ آسہِ برابر؟ آلریڈی زیٖرو، یِتھ کٔنۍ تۄہہِ مےٚ سَمجھو۔ اور یُتھُے أسۍ سولوٗشن بَناوو، یہِ سولوٗشن، اَتھ سولوٗشنَس منٛز آسہِ A تہِ تہٕ B تہِ۔ اور یَتھ اے یَس، یَتھ سولوٗشنَس منٛز اے یُک ویپر پریشر کوٗتاہ آسہِ، لیٹ the, and سُہ کوٚر اَسہِ رِپرٛزَنٛٹ باے پی اے سۭتۍ۔ چوٗنٛکہِ یُس پی بی آسہِ، بی یُک ویپر پریشر، سُہ کَتھ آسہِ برابر زیٖروَس، because it is non volatile. Now اَتھ منٛز درٛاے اَسہِ تیٚلہِ رِلیشن، رِلیشن درٛاے اَسہِ یُس ہسا P naught A minus P S یا P solution divide by P naught A، اگر تُہۍ لاسٹ اِکویشن وٕچھِو، that comes out to be X B۔ مےٚ کٔر یہِ، یُس تَمیُک لیفٹ سایڈ اوس، سُہ نیوٗ مےٚ رایٹ سایڈ، اور رایٹ سایڈ نیوٗ مےٚ لیفٹ سایڈ۔ یہِ ٲس اِکویشن، اگر تۄہہِ تھوڑا یاد آسہِ، یہِ ٲس رِلیشن اَسہِ، یُس اَسہِ میجے۔ ناو وٕچھتو وۄنۍ پی not a, یُس مےٚ پی not a اگر تُہۍ کنسِڈر کٔرِو، مےٚ ؤنۍمو تۄہہِ، یہِ کٔرِو تُہۍ کنسِڈر، یہِ نِمون أسۍ لیٹ 200۔ یُتھُے أسۍ اَتھ منٛز نان وولاٹایل سُلیوٗٹ ترٛوو، چوٗنٛکہِ نان وولاٹایل سُلیوٗٹ رَٹہِ کینٛہہ سرفیس، گوٚو ییٚمہِ طریٖقہٕ اے یِکۍ مالیکیوٗل آسان ویپر بناوان، چوٗنٛکہِ بی یُس اَتھ سرفیس پٮ۪ٹھ آو، یہِ رَٹہِ کینٛہہ جاے، تہٕ آٹومیٹِکلی یِم اے یِکۍ ویپر وۄنۍ وۄتھن، تِم وۄتھن تھوڑا کم۔ اور ییٚلہِ اے یِکۍ ویپر کم وۄتھن، تَمیُک مطلبٕے گوٚو یُس ییٚتہِ سولوٗشنُک ویپر پریشر آسہِ، سُہ آسہِ نہٕ برابر یَتھ کینٛہہ، بلکہِ ییٚمہِ نِش کم۔ لیٹ یَتھ کَرٕ بہٕ کنسِڈر، یہِ ہسا چھِ 100 mm Hg، یہِ مانو أسۍ پی سولوٗشن بہٕ۔ گوٚو پی سولوٗشن مانہٕ بہٕ، پی سولوٗشن مانو أسۍ 100 mm Hg۔ ناو اگر تُہۍ ییٚتہِ وٕچھِو، P naught A minus P solution کیٛاہ چھُ وَنان؟ P naught A minus P solution چھُ وَنان، ییٚمہِ سولوٗشنُک ویپر پریشر کوتاہ گوٚو کم compare to its pure solvent، کوتاہ گوٚو؟ یَتھ ٲسۍ 200، یَتھ ٲسۍ 100، گوٚو 100 گوٚو کم۔ سولوٗشنُک ویپر پریشر کوتاہ گوٚو کم compare to its pure solvent, that is called a lowering of vapor pressure and that is given by P naught A minus P solution. So P naught A minus P solution دِوان کیٛاہ چھُ اَسہِ؟ گوٚو یَتھ گۄڈٕنیُک point, P naught A minus P solution، اَتھ چھُ وَنٲنی ناو، that is called a lowering of vapor pressure. تہٕ بیٛاکھ امپارٹنٹ پوینٹ، اگر لوورنگ آف ویپر پریشرس کرو divide P naught A, then this term is called relative lowering of vapor pressure. یہِ چھُ تھاوُن یاد۔ So P naught A minus P solution divide by P naught A is called relative lowering of vapor pressure. And XB کیٛاہ چھُ؟ XB چھُ mole fraction of non volatile solute. یُس یہِ نان وولٹایل سلیوٹ یَتھ منٛز اَسہِ ترٛوو، اَمیُک مول fraction. So XB is mole fraction of non volatile solute. Now اگر تیٚلہِ أسۍ یہِ اِکویشن وٲڈن منٛز لیکھو، أسۍ کیٛاہ لیکھو؟ Simply, so the relative lowering of vapor pressure is equal to the mole fraction of non volatile solute in the solution. گوٚو تیٚلہِ لیکھو أسۍ یِتھ کٔنۍ یہِ، the relative lowering of vapor pressure of a solution is equal to mole fraction of non-volatile solute in the solution. اور یُس چھُ، یہِ چھُ بیٛاکھ فارم رالٹس لاہٕچ، یُس أسۍ استعمال چھِ کران تِمن سولوٗشنن خٲطرٕ یِمن منٛز أسۍ نان وولٹایل سلیوٹ ترٛوو۔ ناو مےٚ چھُ اُمید تۄہہِ آسہِ سمجھ آمُت۔ So this was another definition for Raoult's law, but in case of those solutions which contain non-volatile solute. مےٚ وَنیٛاو تۄہہِ، اگر تۄہہِ تھوڑا یاد آسہِ، مےٚ ووٚن تۄہہِ، تُہۍ کٔرِو کنسِڈر، اَسہِ حظ چھِ اکھ اے کمپوننٹ اور یہِ اے مانون أسۍ وولٹایل اور اَمہِ اے یُک ویپر پریشر مانون أسۍ پی not a. اتھ منٛز روزِ بیٛاکھ کمپوننٹ بی اور بی چھِ أسۍ مانان نان وولٹایل۔ اگر یہِ نان وولٹایل چھِ، تیٚلہِ آسہِ آٹومیٹِکلی اَمیُک ویپر پریشر آسہِ زیٖرو۔ ناو یُتھُے أسۍ یہِ یَتھ منٛز ترٛاوو، اَتہِ بَنہِ سولوٗشن۔ سولوٗشنَس منٛز چوٗنٛکہِ اے تہِ چھِ، بی تہِ چھِ، اے یُک ویپر پریشر کوتاہ آسہِ؟ That is PA۔ اور بی یُک ویپر پریشر کوتاہ آسہِ؟ That is PB۔ چوٗنٛکہِ PB آسہِ زیٖرو، کیٛازِ کہِ بی چھُ نان وولاٹایل، اَمِکۍ ویپر وۄتھنٕے نہٕ تھوٚد، تیٚلہِ یُس تہِ سولوٗشنُک ویپر پریشر آسہِ، یُس تہِ سولوٗشنُک ویپر پریشر آسہِ، سُہ سولوٗشنُک ویپر پریشر آسہِ simply equal to PA۔ Now یہِ PA کتھ چھِ برابر آسان؟ رالٹس لا چھُ ونان یہِ PA ہسا آسہِ برابر، اگر بہٕ یتھ لیکھٕ، یہِ PA ہسا چھِ آسان برابر P0A into xE۔ اور یُتھُے اَسہِ یہِ رِلیشن استعمال کٔر، اَسہِ درٛاو فاینلس منٛز میوٗل اَسہِ، that is P0A minus P solution divided by P0A is equal to xB۔ P0A کیٛاہ چھِ؟ P0A چھِ vapour pressure of A in pure state۔ P solution کیٛاہ چھِ؟ Vapour pressure of solution which is containing non-volatile solute۔ چوٗنٛکہِ یُس اے کُنُے زوٚنُے چھُ، اَمیُک ویپر پریشر لیٹ مون اَسہِ 200، مگر یُتھُے یہِ سولوٗشنس، ییٚلہِ اَسہِ سولوٗشن بنیٛاو، اَتھ اے یَس منٛز ترٛوو اَسہِ نان وولاٹایل سولیوٗٹ، اَمہِ سولوٗشنُک ویپر پریشر گژھِ تھوڑا decrease. P0A minus P solution دی اَسہِ یی کہِ ییٚمہِ سولوٗشنُک ویپر پریشر کوتاہ چھُ ڈِکریٖز گوٚمُت کمپیئرڈ ٹُو پیور سالوینٹ۔ کوتاہ گوٚو ڈِکریٖز؟ 100۔ P0A minus P solution دی تیٚلہِ یِہوٚے decrease in the vapour pressure of solution compared to pure solvent, and this P0A minus P solution is called lowering of vapour pressure۔ یِتھ کٔنۍ ناوٕے یہِ وَنان چھِ، lowering of vapour pressure, vapour pressure decrease گوٚمُت۔ اور کوتاہ چھُ ڈِکریٖز گوٚمُت؟ اگر ییٚتہِ وٕچھو، ییٚتہِ اوس آلریڈی 200، یَتھ چھُ وۄنۍ 100 روٗدمُت، گوٚو ڈِکریٖز گوٚو 100۔ So P0A minus P solution gives us lowering of vapor pressure۔ اگر یتھ کرو أسۍ divide P0A, then it is called a relative lowering of vapor pressure, or this relative lowering of vapor pressure is equal to xB۔ xB means mole fraction of non-volatile solute۔ Now امیُک مطلب کیٛاہ گوٚو؟ امیُک مطلب گوٚو سِمپلی، یوٗتاہ أسۍ یہِ نان وولاٹایل سولیوٗٹ یتھ زیادٕ زیادٕ ترٛاوون، یوٗتاہ أسۍ نان وولاٹایل سولیوٗٹ زیادٕ زیادٕ ترٛاوون، یہِ relative lowering of vapour pressure آسہِ، گژھِ زیادٕ۔ یا وَنو أسۍ، اگر یِتھ کٔنۍ تہِ وٕچھو، اگر relative lowering of vapour pressure گژھِ زیادٕ، مطلب لوورِنگ آف ویپر پریشر تہِ گژھِ زیادٕ۔ وٕچھ تُہۍ کِتھ کٔنۍ؟ اگر أسۍ یَتھ منٛز سولیوٗٹ ترٛاوو زیادٕ زیادٕ نان وولاٹایل، چوٗنٛکہِ سُہ رَٹہِ سرفیس، کَرِ یہِ اوکیوپاے، چوٗنٛکہِ سرفیس پٮ۪ٹھ تہِ آسَن مالیکیوٗل کینٛہہ اَمِکۍ، اور یُتھُے یہِ سرفیس اوکیوپاے کَرِ، اے کٮ۪ن مالیکیوٗلَن ویپر بَناونٕچ ٹینڈنسی گژھِ ڈِکریٖز، اور آٹومیٹکلی اگر اوٚتام تام یہِ پی سولوٗشن اوس 100، وۄنۍ گژھِ یہِ پی سولوٗشن 100 بۄن تہِ، مے بی 90، مے بی 80، مطلب P0A minus P solution یی تیٚلہِ زیادٕ زیادٕ، مطلب لوورِنگ گژھِ زیادٕ زیادٕ۔ مےٚ چھُ اُمید تۄہہِ آسہِ سمجھ آمُت۔ So this was about the solutions containing non-volatile solute۔ یِمن خٲطرٕ کِتھ کٔنۍ چھِ أسۍ رالٹس لا ڈِفاین کران؟ مےٚ چھُ اُمید تۄہہِ آسہِ سمجھ آمُت۔ تُہۍ کٔرِو نوٹ، کینٛہہ نیوٗمرِکلز کرو تاکہِ یہِ گژھِ اَسہِ کلیئر وۄنۍ۔ یوٚتام کٔرِو تُہۍ یہِ نوٹ تہٕ کینٛہہ نیوٗمرِکلز کرو۔ Now یِتھ کٔنۍ تُہۍ وٕچھان چھِو، اکھ کوسچن بنوو اَسہِ۔ کوسچن چھُ like this: if 1 mole of A and 1 mole of B are mixed to form a solution and vapor pressure of A in pure state is 100 mmHg and vapor pressure of B is 200 mmHg in pure state, یہِ تہِ چھِ پیور سٹیٹسٕے منٛز، find the total vapor pressure of solution under same conditions۔ Now یہِ چھُ وَنان، تُہۍ بوٗزِو، یَتھ چھِ اَسہِ اے اور اَمہِ اے یُک ویپر پریشر چھُ، that is P0A چھِ أسۍ رِپرٛزنٹ کران، اینڈ that is کوٗتاہ چھُ یہِ؟ 100 mmHg۔ اور یہِ چھِ أسۍ رلاوان بی یَس سۭتۍ، اور اَمیُک ویپر پریشر چھُ آسان برابر P0B، اور یہِ کَتھ چھُ برابر آسان؟ 200 mmHg۔ Now یُتھُے أسۍ رلاوان چھِ یِم، اَسہِ بَنہِ سولوٗشن، اور اَمہِ سولوٗشنُک ویپر پریشر کیٛاہ چھُ، یہِ چھُ اَسہِ کَڑُن۔ Now simple, گۄڈٕنیُکُے پویِنٹ چھُ، چوٗنٛکہِ یہِ ویپر پریشر آف سولوٗشن کَتھ آسہِ برابر؟ یہِ آسہِ برابر PA یَس تہٕ بیٚیہِ PB یَس۔ اور PA تہٕ PB کِتھ کٔنۍ چھِ أسۍ کَڑان؟ اگر أسۍ یِم زٕ تَگَن کَڑٕنۍ، أسۍ کَرو تِمَن ہُنٛد سَم، سُہ میلہِ اَسہِ P solution. Now اَسہِ چھِ پَتہ سولوٗشن، أسۍ وٕچھو PA کَتھ چھِ برابر آسان۔ PA چھِ آسان برابر P0A into xA، اگر تۄہہِ یاد آسہِ۔ اور یہِ چھِ رالٹس لاہٕچ ڈیفِنیشن۔ Now P0A کَتھ چھِ برابر اَسہِ؟ P0A چھِ برابر 100 اِنٹُو XA، مطلب گوٚو mole fraction of A in the solution۔ mole fraction of A in the solution کَتھ چھِ برابر آسان؟ یہِ چھُ آسان برابر number of moles of A، چوٗنٛکہِ اے کٔژ چھِ نِمُت اَسہِ؟ 1 مول، بی تہِ کٔژ چھِ؟ 1 مول۔ گوٚو اے یِکۍ مول کۭتیٛاہ آسان؟ 1 ڈِوایڈ باے ٹوٹل مول کٔژ گٔے تیٚلہِ؟ 1 پلس 1 گوٚو 2۔ یہِ تھاوٕ بہٕ لیکھِتھ، because x A چھُ آسان برابر number of moles of A divided by number of moles of A plus number of moles of B۔ چوٗنٛکہِ number of moles of A کۭتیٛاہ چھِ اَتھ منٛز؟ 1۔ کیٛازِ چھِ 1؟ کیٛازِ یہِ تہِ چھُ اَکُے مول، یہِ تہِ چھُ اَکُے مول، یِتھ کٔنۍ لیکھِتھ چھُ 1 mole of A and 1 mole of B divided by total moles، A یُک بیٚیہِ 1، بی یُک بیٚیہِ 1، گوٚو 1 ڈِوایڈ باے 2، سُہ گوٚو برابر 1 باے 2، that comes out to be 50 mm Hg۔ گوٚو اے یُک ویپر پریشر کوٗتاہ آسہِ اَتہِ؟ 50 mm Hg۔ یِتھَے کٔنۍ اگر بہٕ بی یُک کَڑٕ، پی بی، سُہ آسہِ برابر P naught B into x B۔ P naught B کَتھ چھِ برابر؟ 200 اِنٹو ایکس بی کَتھ چھِ برابر؟ ایکس بی مطلب گٔے number of moles of B divide by total number of moles، مطلب مول fraction. Number of moles of B کٔژ چھِ؟ 1 ڈِوایڈ باے ٹوٹل کوٗتاہ چھُ؟ 2، سُہ گوٚو 2 ones are 2 hundreds are، so 100 mm Hg۔ Total vapour pressure کوٗتاہ نیرِ تیٚلہِ؟ اے چھُ 50، بی چھُ 100، گوٚو پی سولوٗشن کَتھ نیرِ برابر؟ پی سولوٗشن سُہ نیرِ برابر P A plus P B، سُہ گوٚو برابر، پی اے کوٗتاہ چھُ؟ That is 50 plus 100، 50 plus 100، and that comes out to be 150 mm Hg۔ مےٚ چھُ اُمید تۄہہِ آسہِ سمجھ آمُت اور بَڑٕ سِمپل نیوٗمِرِکل چھُ، کِتھ کٔنۍ ہیٚکِو تُہۍ یہِ کٔرِتھ۔ ناو بیٛاکھ اکھ نیوٗمِرِکل کرو، تُہۍ کٔرِو یوٚتام یہِ نوٹ، بیٛاکھ اکھ نیوٗمِرِکل کرو أسۍ تاکہِ یہِ گژھِ تۄہہِ بیٚیہِ کلیئر۔ ناو بیٛاکھ نیوٗمِرِکل وٕچھو أسۍ۔ کوسچن چھُ اَسہِ vapour pressure of chloroform, یَتھ چھِ وَنان chloroform, and dichloromethane at 298 Kelvin are 200 mm Hg and 415 mm Hg respectively۔ اَسہِ کیٛاہ چھُ کَرُن؟ Calculate the vapour pressure of solution۔ اَسہِ چھُ سولوٗشنُک ویپر پریشر وَنُن، prepared by mixing 25.5 grams of chloroform and 40 grams of dichloromethane at 298 Kelvin۔ تہٕ دوٚیِم چھُ mole fraction of each in the vapour phase۔ Vapour فیزَس منٛز کیٛاہ چھُ اَکیُک یا اَکیُک تہٕ بیٚکیُک مول فرٛیکشن۔ ناو ایز یوٗجوَل وٕچھو أسۍ گۄڈٕنیُکُے پویِنٛٹ، اَسہِ چھُ کَڑُن ٹوٹل ویپر پریشر اور اَسہِ چھُ پَتہ ٹوٹل ویپر پریشر چھُ آسان برابر پی سولوٗشنُک چھُ آسان برابر P A plus P B، یہِ چھُ اَسہِ پَتہ۔ ناو وۄنۍ سوال، اَسہِ چھُ کَڑُن پی اے، اَسہِ چھُ پی اے تہِ پَتہ، پی اے چھُ آسان برابر P naught A into x A۔ اور یِتھَے کٔنۍ پی بی چھُ آسان برابر، یِتھَے کٔنۍ چھُ آسان پی بی برابر، پی بی چھُ آسان برابر P naught B into x B۔ ناو وٕچھتو یَتَتھ کیٛاہ P naught A، P naught A مطلب اے مانون أسۍ، یہِ گوٚو کلوروفارم اور بی مانو أسۍ ڈایکلورومیتھین۔ کیٛاہ کلوروفارمُک vapour pressure in pure state چھا اَسہِ دِتھ؟ ڈیفِنیٹلی، یہِ دِتھ چھِ اَسہِ۔ تیٚلہِ کیٛاہ چھُ وۄنۍ دوٚیِم؟ ایکس اے، ایکس اے مطلب گوٚو مول فرٛیکشن آف اے۔ مول فرٛیکشن چھا دِتھ؟ ڈایریکٹ چھُنہٕ دِتھ کِہیٖنۍ۔ ناو اَسہِ کیٛاہ چھُ دِتھ؟ اَسہِ چھِ دِتھ 25.5 grams of chloroform, 25.5 grams of chloroform، تہٕ بیٚیہِ چھِ دِتھ 40 گرامز آف ڈایکلورومیتھین۔ اَمے منٛز چھِ اَسہِ مول فرٛیکشن کَڑُن۔ اگر تۄہہِ یاد آسہِ، گۄڈٕنیُکُے پویِنٛٹ، اگر أسۍ مول فرٛیکشن چھُ کَڑُن، مول فرٛیکشن چھُ آسان برابر number of moles of that component divide by total number of moles۔ تیٚلہِ چھِ اَسہِ گۄڈٕ ژھانٛڈٕنۍ نمبر آف مولز۔ اور ییٚمہِ ساتہٕ تُہۍ نمبر آف مولز، اگر بہٕ یَتھ وَنہٕ تۄہہِ number of moles, number of moles, number of moles of CHCl3، CHCl3 چھِ آسان برابر، اگر تۄہہِ یاد آسہِ ڈیفِنِشن، نمبر آف مولز چھِ آسان برابر given mass divide by molar mass, molar mass۔ ناو اگر بہٕ تیٚلہِ کلوروفارمُک وَنہٕ، گِوَن ماس کوٗتاہ چھُ اَسہِ؟ گِوَن ماس، کلوروفارمُک ماس چھُ اَسہِ 25.5۔ ناو مولر ماس کوٗتاہ یی کلوروفارمَس؟ اگر أسۍ کلوروفارم وٕچھو، CHCl3، اَتھ کوٗتاہ یی مولر ماس؟ ییٚمہِ کٮ۪ن ایٹمَن ہٕنٛدٮ۪ن ماسَن کَرو سَم، یَتھ گوٚو 12 کاربنَس، ہایڈروجنَس گوٚو 1 پلس کلورینَس گوٚو 35.5، چوٗنٛکہِ یِم چھِ ترٛےٚ، گوٚو اِنٹو کوٚرُس 3۔ ناو یہِ کَتھ یی برابر؟ جسٹ ویٹ، یہِ گوٚو، 35 into 35.5۔ یہِ چھِ نیران 106.5، 106.5، پٕلس کوٚرُس 1، پٕلس کوٚرُس 12، یہِ چھُ یِوان 119.5۔ گوٚو یہِ چھُ 119.5۔ ییٚلہِ أسۍ 25.5 کرو ڈِوایڈ 19.5، 25.5 ڈِوایڈ باے یہِ چھُ نیران 0.21، comes out to be 0.213۔ یِم چھِ نیران اَسہِ نمبر آف مولٕز۔ گوٚو اگر أسۍ اَمِکۍ نمبر آف مولٕز درٛاے، نہ وٕچھتو، أسۍ ہٮ۪کو تیٚلہِ ایٖزلی وۄنۍ یِتھَے کٔنۍ number of moles of dichloromethane تہِ کٔڑِتھ۔ Number of moles of dichloromethane, number of moles of CH2Cl2 کیٛاہ چھِ برابر؟ گِوَن ماس، گِوَن ماس کوٗتاہ چھُس؟ 40 ڈِوایڈ باے مولر ماس کوٗتاہ نیرِ اَتھ؟ گٔے 35.5، 35 تہٕ گٔے 71، 71، 72، 73، 73 تہٕ 10 گٔے 83، 84، 85، 85۔ سُہ کَتھ نیرِ برابر اَسہِ؟ 40 divided by 85, that comes out to be 0.47, 0.47۔ گوٚو نمبر آف مولٕز درٛاے اَسہِ۔ گوٚو اگر أسۍ نمبر آف مولٕز درٛاے اَتہِ، ییٚلہِ وٕچھو بیٚیہِ أسۍ ما گوٚو أسۍ غلط کُنہِ جایہِ۔ یہِ گوٚو 35، 35 تہٕ 35 گٔے 71، 72، 73، 73 تہٕ 10 گٔے 83، 84، 85 divide by 40 divide by, just wait, 40 divide by 85, 0.47 چھِ اَسہِ 0.47 نیران۔ نہ، وۄنۍ چھُ اَسہِ مول فرٛیکشن ژھانٛڈُن۔ اگر أسۍ مول فرٛیکشن ژھانٛڈو کلوروفارمُک، گوٚو مول فرٛیکشن نیرِ برابر ایکس اے تھاوو ناو، کلوروفارمس تھاوو أسۍ اے ناو، یہِ نیرِ برابر۔ اگر مےٚ ایکس اے چھُ کَڑُن گۄڈٕ، نمبر آف مولز آف اے گوٚو 0.213 divide by total number of moles, total number of moles منٛز یی یہِ پلس یہِ، 0.213 پلس 0.47، کَتھ نیرِ برابر اَسہِ؟ 0.683، 0.683 3 نیرِ برابر تیٚلہِ 0.21 divided by 0.6، یہِ چھُ نیران 0.31، 31۔ یِتھَے کٔنۍ ایکس بی کَتھ نیرِ برابر اَسہِ؟ ایکس بی گوٚو برابر 0.47 ڈِوایڈ باے 0.683، نیرِ برابر اَسہِ 0.68، 0.688۔ تُہۍ کٔرِو بیٚیہِ چیک اَکہِ لَٹہِ۔ اوکے، یِم ویلیوٗ کَرو یَتھ منٛز پُٹ أسۍ۔ مےٚ چھُ اُمید تۄہہِ آسہِ یہِ، یَتھ لیکھو أسۍ تیٚلہِ أسۍ۔ اگر أسۍ یَتھ لیکھو، سو پی سولوٗشن کَتھ نیرِ برابر اَسہِ تیٚلہِ؟ پی سولوٗشن نیرِ برابر تیٚلہِ پی اے، پی اے بدلہٕ لیکھو أسۍ P naught A into X A plus P naught B into X B۔ P naught A کَتھ چھُ برابر اَسہِ؟ P naught A, that is 200 into X A کَتھ چھُ برابر اَسہِ؟ ایکس اے چھُ برابر 0.31 پلس پی not be چھُ برابر اَسہِ 400 اِنٹو ایکس بی کَتھ چھُ برابر اَسہِ؟ 0.688۔ اور یُتھُے تُہۍ اَتھ یہِ ملٹِپلاے کٔرِو، it comes out to be 347.9، 347.9 mm Hg۔ So یِتھ کٔنۍ لگان چھِ اَسہِ total vapour pressure of the solution پتہ۔ مےٚ چھُ اُمید تۄہہِ آسہِ سمجھ یِوان یہِ۔ So this was about the total vapour pressure of the solution. یَتھ دِیِو تُہۍ بیٚیہِ نظر، چوٗنٛکہِ اَسہِ اوس ویپر پریشر آف سولوٗشن کَڑُن۔ گۄڈٕنیُک پارٹ اگر تُہۍ وٕچھِو، ویپر پریشر آف سولوٗشن، اور ویپر پریشر آف سولوٗشن برابر PA plus PB۔ PA کَتھ چھِ آسان برابر؟ P naught A into XA۔ P naught A اوس دِتھ اَسہِ، XA پیوٚو اَسہِ کَڑُن، اور XA چھِ آسان مول فرٛیکشن آف A، اور یہِ چھِ آسان برابر mole fraction, number of moles of that component divided by total number of moles۔ چوٗنٛکہِ اَتہِ اوس نہٕ مولٕز دِتھ کینٛہہ، اَتہِ اوس ماس دِتھ، تیٚلہِ کٔرۍ اَسہِ ماس گۄڈٕ مولن منٛز تبدیٖل، اور ییٚلہِ اَسہِ مول کٔڑۍ، مولو پٮ۪ٹھ کوٚڑ اَسہِ مول فرٛیکشن، اور سُے مول فرٛیکشن کوٚر اَسہِ ییٚتہِ سبسٹیوٗٹ، تہٕ اَسہِ میوٗل ویلیوٗ کہِ total vapour pressure of solution چھِ 347.9 mm Hg۔ Now اَمہِ پتہٕ چھِ اَسہِ دوٚیِم question, calculate the vapour pressure of solution۔ یہِ کوٚر اَسہِ، بی پارٹ چھِ اَسہِ mole fraction of each in the vapour phase۔ Vapour phase منٛز کیٛاہ چھِ؟ اَکیُک تہِ مول فرٛیکشن، بیٚکیُک تہِ۔ وٕچھو کِتھ کٔنۍ کَرو أسۍ۔ تُہۍ کٔرِو یوٚتام یہِ نوٹ، تہٕ أسۍ کَرو دوٚیِم پارٹ اَتھ۔ ناو دوٚیِم پارٹ کَرو أسۍ، سُہ گوٚو mole fraction of each component۔ Mole fraction وٕچھو أسۍ ویپر فیزس منٛز کیٛاہ چھِ، کلوروفارمُک تہِ تہٕ ڈایکلورومیتھینُک۔ گوٚو اگر بہٕ وٕچھِ mole fraction of chloroform, mole fraction of chloroform in the vapour phase کَرو أسۍ رِپرٛزٮ۪نٛٹ Y سۭتۍ۔ سو CHCl3، اگر تۄہہِ یاد آسہِ، mole fraction of chloroform in the vapour phase، یہِ چھُ آسان برابر vapour pressure of A۔ Vapour pressure کیٛاہ چھُ اے یَس؟ اے یَس مطلب کلوروفارم ییٚتٮ۪تھ۔ گوٚو CHCl3 divided by total vapour pressure, that means P solution. Now اگر تُہۍ وٕچھِو یہِ کلوروفارمُک ویپر پریشر کوٗتاہ آیاو اَسہِ، کلوروفارمُک ویپر پریشر تُہۍ کٔرِو یہِ کلکولیٹ، یُس اَسہِ ٲدۍ کلکولیشن کَرِ، تُہۍ وٕچھِو یہِ چھُ نیران اَسہِ برابر، اگر تۄہہِ یاد آسہِ، کلوروفارمُک کِتھ کٔنۍ درٛایو اَسہِ؟ سُہ درٛایو اَسہِ P not a یا P not CHCl3 into اَمیُک مول fraction X CHCl3 divide by P solution. اور یہِ ییٚمہِ ساتہٕ تۄہہِ ٲدۍ أسۍ گۄڈٕنیتھ، ییٚمہِ ساتہٕ أسۍ یہِ پارٹ کوٚر، تَمہِ ساتہٕ درٛایو یہِ، it was found to be 62.4، 62.4 divide by total کوٗتاہ درٛایو اَسہِ؟ That is 347.9، 347.9۔ اور یِہوٚے چھُ نیران برابر، اگر تُہۍ یہِ سالو کٔرِو، it comes out to be 0.18، 0.18 mole fraction. Now similarly اگر بہٕ کَڑٕ Y CH2Cl2، اَمیُک مول فرٛیکشن، سُہ نیرِ برابر 1 ماینس، چوٗنٛکہِ سم آف مول فرٛیکشن چھُ آسان برابر 1س، گوٚو اگر بہٕ ییٚمیُک کَڑٕ بہٕ، سُہ نیرِ 1 ماینس دِس Y CHCl3۔ ییٚمیُک مول فرٛیکشن، سُہ کَتہِ نیرِ برابر؟ 1 ماینس ییٚمیُک کَتھ درٛاو برابر؟ 0.18، سُہ نیرِ برابر، that is 0.82۔ تُہۍ وٕچھِو، بیٚیہِ کٔرِو چیک تُہۍ اَکہِ لَٹہِ، 0.82، ایگزیکٹلی سو۔ سو یِتھ کٔنۍ نیرِ اَسہِ مول فرٛیکشن آف ڈایکلورومیتھین تہِ اِن the vapour phase. گوٚو ڈایکلورومیتھین مول فرٛیکشن کَتھ درٛاو برابر؟ 0.82۔ کلوروفارمُک کوٗتاہ درٛاو؟ 0.18۔ اور اَسہِ چھِ پَتہ ییٚمیُک مول فرٛیکشن چھُ تیٚلہِ ویپر فیزَس منٛز زیادٕ۔ اور یاد چھُ تھاوُن، تَمے کمپوننٹُک مول فرٛیکشن آسہِ ویپرن منٛز زیادٕ، یُس تھوڑا زیادٕ وولٹایل آسہِ۔ گوٚو ییٚمہِ سۭتۍ چھُ بیٛاکھ پوینٹ لگان اَسہِ پَتہ کہِ dichloromethane, it is more volatile than chloroform. So this was one more point یُس تۄہہِ پَتہ گژھِ یَتھ چلُن۔ اور مےٚ چھُ اُمید تۄہہِ آسہِ سمجھ آمُت۔ So this was about Raoult's law and how we can solve the various numericals on the basis of this concept, that is Raoult's law. So thank you, dear students.